السلام علیکم ورحمۃ اللہ وبرکاتہ، بہٕ چھس ملیحہ بلال، نعمہِ جماعت سٕنٛز طالب علم، رول نمبر 12۔ آز چھُ میون موضوع کٔشیٖر ہُنٛد کلچر کِتھ پٲٹھۍ چھُ ختم گژھان۔ کٔشیٖر ہُنٛد تہذیٖب و تمدُن چھُ سٮ۪ٹھاہ پرون، کٔشیٖر ہُنٛد کلچر چھُ پننہِ جایہِ اکھ منفرد مقام تھاوان، مگر دۄہ کھۄتہٕ دۄہ چھُ یہِ کلچر کم گژھان۔ زن تہٕ کانٛگٕر چھِ سانہِ کلچرُک اکھ اہم حصہٕ، یہِ چھِ ونٛدس منٛز اسہِ وٕشنیر دِنہٕ خٲطرٕ استعمال گژھان، مگر وۄنۍ چھِ کانٛگٕر بٕلاورن ہٕنٛدۍ شکلن منٛز برٛونٛہہ یِوان۔ وازوان چھُ آز کل بُفے سِسٹمس منٛز چینج گوٚمُت، برٛونٛہہ کال اوس یہِ وازوان واریاہ سادٕ آسان، مگر وۄنۍ چھِ یہِ تہِ اسہِ مختلف شکلن منٛز وٕچھنہٕ یِوان۔ برٛونٛہہ کالہٕ ٲس ژِنٮ۪ن ہُنٛد استعمال گژھان آب وٕشناونہٕ خٲطرٕ، مگر ٹیکنالوجی بڑے تہٕ گیٖزرن ہُنٛد استعمال گوٚو شروٗع۔ پھٮ۪رن، یُس زن سانہِ کلچرُک اکھ اہم حصہٕ چھُ، سٲنۍ نانۍ ٲس قۄراب دار پھٮ۪رن لاگان، مگر آز چھُ اتھ تہٕ فیشن درٛامٕتۍ تہٕ کوٹہٕ دار پھٮ۪رنہٕ یِوان وٕچھنہٕ۔ سماوار، ہر گرس منٛز چھُ اکھ یا زٕ سماوار آسان، یہِ چھُ سانہِ کلچرُک اکھ واریاہ اہم حصہٕ، مگر وۄنۍ چھِ اتھ پاور کیٹٕل یِوان وٕچھنہٕ۔ برٛونٛہہ ٲسہِ اوٚکژور تہٕ داند بتہٕ سیُن رننہٕ خٲطرٕ استعمال گژھان، مگر وۄنۍ چھِ اتھ خٲطرٕ تہِ انڈکشن، گیس، رایس کُکر وغیرہ آمٕتۍ۔ یُس قوم پنٕنۍ تہذیٖب، تمدُن و کلچر مشراوان چھُ، امہِ قومٕچ شناخت چھِ دُنیاہس منٛز ختم گژھان، لہذا پزِ اسہِ پننہِ قومٕچ کلچرٕچ حفاظت کرٕنۍ۔